اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، اَسہِ چھِ اوترٕ پٔرمٕژ لیسن، یَتھ ناو اوس "آؤ ہم سب پیڑ لگائیں"۔ ٹھیٖک چھِ حظ؟ یہِ حظ چھُ تۄہہِ پیج نمبر 66س پٮ۪ٹھ، یعنی 66س پٮ۪ٹھ۔ یہِ چھِ اَسہِ اوترٕ پٔرمٕژ پیارے بچو، یہِ سٲرٕے لیسن۔ اور یَتھ منٛز چھِ اَسہِ پیارے بچو یِم الفاظ معنی تہِ کٔرمٕتۍ اور یَتھ منٛز چھِ اَسہِ یِم سوال تہِ کٔرمٕتۍ۔ ترٛیٚیِم تہِ چھُ کوٚرمُت، ژوٗرِم سوال تہِ چھُ اَسہِ کوٚرمُت پیارے بچو، پوٗنٛژِم سوال تہِ چھُ اَسہِ کوٚرمُت تہٕ شیٚیِم سوال تہِ چھُ اَسہِ پیارے بچو کوٚرمُت۔ ٹاٹھیو بچو، تُہۍ وٕچھِو، اَسہِ چھِ آز کَرُن یَتھ منٛز سوال نمبر 7۔ ٹھیٖک چھِ حظ؟ یہِ چھُ تۄہہِ، یہِ سوال نمبر 7 چھُ تۄہہِ پیارے بچو پیج نمبر 70یَس پٮ۪ٹھ، یعنی 70س پٮ۪ٹھ۔ یہِ چھُ سیکنڈُک اُردو پیارے بچو، ٹھیٖک چھِ حظ؟ یَتھ منٛز چھِ اَسہِ پیارے بچو دَپان سوال نمبر 7، تصویر پہچان کر حروف کو صحیح ترتیب دے کر بامعنی لفظ بنائیے۔ وَنان پیارے بچو، تُہۍ وٕچھِو سا یِمَن تصویٖرَن کُن، یِمَن شکلَن کُن، یعنی ییٚتہِ چھِ کِتاب چھِ، ییٚتہِ چھِ بونہِ کُل چھِ، ییٚتہِ چھِ گاجر چھِ، موٗلی چھِ۔ وَنان تُہۍ وٕچھِو سا یِمَن پوٗرٕ یِمَن شکلَن کُن۔ حروف کو صحیح ترتیب، نم حروف چھِنہ پیارے بچو، أکیٛاہ نم حروف تے، الف، بے، کیف، یعنی رے، نوٗن، جیٖم، الف، اچھا، رے، گاف، جیٖم، الف، واو، لام، میٖم، یے۔ یِمَن کُن چھِ اَسہِ پوٗرٕ وٕچھُن، یِمَن حروٗفَن کُن۔ اور یِم چھِنہٕ صحیح ترتیٖبَس منٛز پیارے بچو لیکھِتھ کِہیٖنۍ۔ یِم چھِنہٕ پیارے بچو صحیح ترتیٖبَس منٛز لیکھِتھ ٹوٹل کِہیٖنۍ۔ یِم چھِ اَسہِ لیکھٕنۍ پیارے بچو صحیح ترتیٖبَس منٛز۔ اور یِمَن چھُ بَناوُن بامعنی لفظ، یعنی یِمَن گژھِ معنی نیرُن۔ اگر أسۍ پیارے بچو گۄڈٕنیُک وٕچھو، تُہۍ وٕچھِو پیارے بچو پانہٕ تہِ، یہِ وٕچھ سا حروٗف، گۄڈٕنیُک حروٗف کیٛاہ چھُ لیوٗکھمُت؟ تے، الف، بے، کیف۔ اگر یہِ پیارے بچو پَرُن أسۍ، یہِ بَنہِ طبق، طبق۔ پیارے بچو، طبق چھَنہٕ کٕہٕنۍ لفظ، حروٗف تہِ چھِنہٕ صحیح ترتیٖبَس منٛز لیکھِتھ کِہیٖنۍ۔ پیارے بچو، مےٚ چھُ یہِ صحیح ترتیٖبَس منٛز لیوٗکھمُت، تُہۍ وٕچھِو، مےٚ چھُ بنوومُت اَتھ کیف، تے، الف، بے۔ یہِ بَنیو پیارے بچو کِتاب، یہِ چھُ کِتاب برٛونٛہہ کَنہِ۔ أمۍ اوس لیوٗکھمُت طبق، مےٚ بنوومَس کِتاب صحیح ترتیٖب۔ أمۍ اوس لیوٗکھمُت حروٗف تہِ اَدلہٕ بدل، مےٚ کٔرۍ حروٗف صحیح۔ ییٚلہِ مےٚ حروٗف صحیح کٔرۍ، مےٚ بَنیو کِتاب، گوٚو میون درٛاو صحیح، أمۍ سُنٛد درٛاو غلط۔ ٹھیٖک چھِ حظ پیارے بچو؟ دوٚیِم چھُ أمۍ پیارے بچو لیوٗکھمُت رے، نوٗن، جیٖم، الف۔ اگر أسۍ أمۍ سُنٛد پَرو، یہِ کیٛاہ بَنیو؟ رنچا۔ رنچا چھَنہٕ کٕہٕنۍ لفظ پیارے بچو۔ وٕچھمُت چھُوا؟ رنچا چھُوا بوٗزمُت؟ بِلکُل چھُنہٕ تۄہہِ بوٗزمُت زانٛہہ لفظٕے رنچا۔ بہٕ لیکھٕ یِم حروٗف لیکھٕ بہٕ صحیح ترتیٖبَس منٛز۔ تھٲیِو مےٚ کِتھ پٲٹھۍ لیوٗکھمُت چھُ۔ مےٚ چھُ لیوٗکھمُت جیٖم، نوٗن، الف، رے۔ مےٚ بَنیو پیارے بچو چِنار۔ گوٚو میون درٛاو صحیح، أمۍ سُنٛد درٛاو غلط۔ ییٚلہِ مےٚ صحیح ترتیٖب لیکھِم، حروٗف لیکھِم صحیح ترتیٖبَس منٛز، میون بچو پیارے بچو، میون بَنیو چِنار۔ أمۍ سُنٛد اوس بَنان رنچا، میون بَنیو چِنار۔ چِنار گوٚو بونہِ کُل، یہِ چھُ پیارے بچو بونہِ کُل۔ ٹھیٖک چھِ حظ؟ وٕچھو پیارے بچو ترٛیٚیِم۔ ترٛیٚیِم چھُ أمۍ بَنوومُت رے، گاف، جیٖم، الف۔ أمۍ بَنوومُت چھُ پیارے بچو رگجا۔ رگجا چھَنہٕ کٕہٕنۍ لفظ۔ وٕچھِو سا، مےٚ چھِ لیکھمٕتۍ یِم صحیح ترتیٖبَس منٛز یِم حروٗف۔ مےٚ لیوٗکھ گۄڈٕنٮ۪تھ گاف، الف، جیٖم، رے۔ میون بَنیو گاجر۔ ٹھیٖک چھِ حظ؟ میون بَنیو گاجر۔ گوٚو أمۍ سُنٛد اوس غلط رگجا، میون بَنیو گاجر صحیح۔ گاجر گٔے گازر۔ وٕچھ سا پیارے بچو بیٛاکھ۔ أمۍ لیوٗکھمُت چھُ واو، لام، میٖم، یے۔ یہِ چھُ موٗلی، مگر یہِ أمۍ چھُ لیوٗکھمُت واو، لام، میٖم، یے۔ أمۍ سُنٛد بَنیو نہٕ صحیح۔ وٕچھ سا پیارے بچو بہٕ کیٛاہ بَناو؟ بہٕ بَناو میٖم، واو، لام، یے۔ میون بَنیو موٗلی۔ گوٚو میون بَنیو پیارے بچو ٹھیٖک۔ موٗلی گٔے مُڈ۔ یِتھَے پٲٹھۍ چھُ پیارے بچو مےٚ ییٚتہِ بیٚیہِ بَنوومُت کینٛہہ۔ یِتھَے پٲٹھۍ چھُ دَپان، تصویر پہچان کر حروف کو صحیح ترتیب دے کر بامعنی لفظ بنائیے۔ نم حروٗف چھِنہ پیارے بچو، یِم چھِنہٕ صحیح ترتیٖبَس منٛز کِہیٖنۍ۔ اور یِم تہِ چھِ صحیح ترتیٖبَس منٛز لیکھٕنۍ، پَتہٕ چھِ یِم بامعنی بَناوُن۔ وٕچھ سا پیارے بچو، مےٚ اوس بَنوومُت گۄڈٕ ییٚتٮ۪تھ سی ڈی۔ مےٚ اوس لیوٗکھمُت یے، دوٚدچھم، ڈے، یے، سیٖن۔ یہِ چھَنہٕ صحیح ترتیٖب کِہیٖنۍ۔ وٕچھِو پیارے بچو، ییٚلہِ بہٕ صحیح ترتیٖب وَنہٕ، بہٕ کیٛاہ لیکھٕ اَتھ؟ سیٖن، یے، ڈے، دوٚدچھم، یے۔ یہِ بَنیو سی ڈی۔ سی ڈی گٔے ہیڈ۔ ٹھیٖک چھِ حظ؟ وٕچھ سا پیارے بچو یَتھ کُن، اَمبَس کُن، مےٚ کیٛاہ اوس لیوٗکھمُت حظ؟ میٖم، الف مد آ۔ گوٚو یہِ اوس صحیح ترتیٖب کِہیٖنۍ۔ ییٚلہِ مےٚ صحیح ترتیٖبَس منٛز حروٗف بَنیو، مےٚ لیوٗکھ الف مد آ، میٖم گوٚو آم، آم گوٚو اَمب۔ یِتھَے پٲٹھۍ چھُ پیارے بچو ییٚتَس ناشپاتی، یہِ گوٚو ٹنٛگ۔ وٕچھ مےٚ کیٛاہ اوس لیوٗکھمُت؟ الف، پے، تے، یے، الف، شیٖن، نوٗن۔ گوٚو یہِ اوس نہٕ صحیح ترتیٖب کِہیٖنۍ۔ ییٚلہِ بہٕ یِمَے حروٗف لیکھٕ صحیح ترتیٖبَس منٛز، تھٲیِو سا نظر، نوٗن، الف، نوٗن، الف، شیٖن، نوٗن، الف، شیٖن۔ ییٚتہِ اوس مےٚ پیارے بچو یَتھ شیٖن ترٛاوُن ترٛےٚ پھِرِ۔ گوٚو نوٗن، الف، شیٖن، پے، الف، تے، یے۔ یہِ بَنیو پیارے بچو ناشپاتی۔ ٹھیٖک چھِ حظ؟ ناشپاتی گوٚو پیارے بچو ٹنٛگ۔ ٹھیٖک چھِ حظ؟ بَنووُس بہٕ ناشپاتی ییٚتَس۔ اَمہِ پَتہٕ چھُ پیارے بچو ییٚتَس اَنار۔ وٕچھِو مےٚ کِتھ پٲٹھۍ چھُ اَنار لیوٗکھمُت۔ مےٚ چھُ لیوٗکھمُت رے، الف، نوٗن، الف۔ یہِ بَنیو نہٕ، ییٚلہِ بہٕ صحیح ترتیٖبَس منٛز حروٗف لیکھٕ، بہٕ بَناوٕ الف، نوٗن، الف، رے۔ یہِ کیٛاہ؟ الف، نوٗن، الف، رے۔ اَنار گوٚو دٲن۔ ٹھیٖک چھِ حظ؟ یِتھَے پٲٹھۍ چھُ پیارے بچو ییٚتَس پودا اوسمُت چھُ، أمۍ لیوٗکھمُت چھُ دال الف واو پے۔ بہٕ ییٚلہِ سیوٚد بَناوَن یہِ، یہِ بَنہِ پے واو دال الف پودا، گوٚو پے واو دال الف پودا۔ پودا گوٚو لۄکُٹ کُل۔ ٹھیٖک چھِ حظ پیارے بچو؟ تُہۍ تہِ ہیٚکِو یِتھَے پٲٹھۍ پیارے بچو کُنہِ جایہِ تصویٖر وٕچھِتھ، تِم آسَن نہٕ صحیح ترتیٖبَس منٛز کینٛہہ، تٔمۍ سٕنٛدۍ حروٗف، اور تِم حروٗف ییٚلہِ صحیح ترتیٖبَس منٛز، تِم نیرَن پیارے بچو، تِم بَنَن بامعنی۔ تہٕ یہِ ٲس پیارے بچو لیسن، یہِ کٔر مےٚ کمپلیٖٹ۔ انشاءاللہ صُبحس پَرو أسۍ بیٛاکھ لیسن۔ باقی وسلام۔